أجمعين، أما بعد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم فقهنا في الدين وعلمنا التأويل. ذی عزت، قابل قدر طالبات علم، آز چھِ أسۍ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ، یعنی 5 جوٗن 2025، عشاء کِس موقعس پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ جامع ترمذی کتاب الفرائضُک یہِ عظیم الشان درس، اَمہِ پتہٕ چھُ اَسہِ کتاب الوصایا تہِ اَتھ سۭتۍ انشاءاللہ۔ أسۍ پکو برونٛٹھ گوٚبرا یتھ عظیم درسس منٛز۔ سٲری تھاوان کتاب برونٛہہ کنہِ تہٕ کاپی تہِ تھاوان برونٛہہ کنہِ انشاءاللہ۔ آز پرو أسۍ، آز چھُ أسۍ پوٗنٛژِم باب بحمد اللہ۔ امام ترمذی فرمان رحمہ اللہ، باب ما جاء فی میراث الاخوة من الاب والام۔ یہِ چھُ بیان، یہِ چھُ باب باین ہٕنٛز میراث۔ اخُن جمع چھُ اخوتُن اور اکھ جمع چھُ اخوان تہِ۔ یاد تھٲیزیو تُہۍ، یِم دۄنوَے لفظ چھِ قرآن کریٖمس منٛز آمٕتۍ، اخوان تہِ، اخوتُن تہِ۔ یہِ بوے آسہِ مٲلۍ سٕنٛدِ طرفہٕ اور ماجہِ ہٕنٛدِ طرفہٕ، یعنی مول تہِ چھُ اکھ، موج تہِ چھِ اکھ۔ مثال کے طور پر، شخص درٛاو دُنیا منٛز حظ، أمِس چھِ پتھ کُنہِ بٲبارٕنۍ، أمِس چھِ پتھ کُنہِ بٲے۔ یُس یہِ دُنیا منٛز درٛاو، أمِس تہِ چھُ مول یِہوٚے، ہُمِس تہِ چھُ یِہوٚے مول، ہُمِس تہِ چھِ موج یِہوٚے، یعنی پنٕنۍ بٲبارٕنۍ چھِ یِم۔ اتھ متعلق چھُ اَسہِ باب۔ یاد حظ تھٲیزِ گوٚبرا۔ أسۍ پکو برونٛٹھ۔ امام ترمذی فرمان رحمۃ اللہ علیہ، حدثنا بندار، حدثنا بندار۔ یتھ سندِ منٛز چھُ امام ترمذی سُنٛد عظیم استاد، مشہوٗر استاد، یِمن چھِ ونان بندار۔ یاد حظ تھٲیزیو۔ حدثنا بندار، تِم فرمان، قال اخبرنا يزيد بن هارون، قال اخبرنا سفيان عن ابي اسحاق عن الحارث عن علي۔ ییٚتٮ۪ن وٕچھِو تُہۍ گوٚبرا غور سان، سکریٖن کٔرِو شیئر حظ۔ انہ قال، حضرت علی رضی اللہ عنہ کوٚر بیان، مشہوٗر عظیم صحابی، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ پِتٕر برادر، تِہِنٛدۍ داماد، عظیم جلیل قدر صحابی، اسلام کٮ۪ن ژوٗرمٮ۪ن خلیفن منٛز اکھ۔ بہٕ ہاوو تۄہہِ تُہٕنٛدِس سکریٖنس پٮ۪ٹھ کیٛاہ چھُ یہِ۔ نہ، یِم چھِ گٔمٕتۍ برونٛٹھ پہم، پتھ پہم، پتھ گٔژھِو۔ حضرت علی رضی اللہ عنہ قال، تُہۍ کٔرِو میراث الاخوہ، وٕنکیٚس چھِ پران میراث الاخوہ، پتھ گٔژھِو بیٚیہِ۔ نہ، یہِ گوٚو اخوات، بیٚنہِ، تُہۍ چھِو پران بیٚنہِ۔ ییٚتٮ۪ن وٕچھِو تُہۍ، یہِ کیٛاہ چھُ گوٚبرا؟ ییٚتٮ۪ن چھُ 2094 حدیث۔ یہِ کٔرِو انڈرلاین۔ 2094۔ امام ترمذی فرمان رحمۃ اللہ علیہ، تُہۍ وٕچھِو، گۄڈٕنیتھ چھُ بُندار یِوان لفظ اتھ۔ امام ترمذی واتناوان سند حضرت علی یس تام رضی اللہ عنہ، انہ قال، حضرت علیَن کوٚر بیان رضی اللہ عنہ۔ کیٛاہ کوٚرُکھ بیان؟ انکم تقرؤون هذه الآیہ، ہے، تُہۍ ہسا چھِو یہِ آیت کریمہ پران، یہِ آیت کریمہ چھِو تُہۍ پران۔ مطلب چھُ، تُہۍ چھِو یہِ پران، کیٛاہ تۄہہِ چھا اَمیُک مطلب پتہ؟ هل تدرون معناها؟ تُہۍ چھِو یہِ آیت کریمہ پران۔ بعض وقت چھُ، اگر کانٛہہ پنٕنۍ عٲنکھ لاگہِ آیتس، کُنہِ ساتہٕ کانٛہہ، سُہ گژھِ دھوکھس منٛز حظ۔ تٔمِس گژھِ نہٕ سُہ مُراد حٲصِل کینٛہہ، یُس آیتُک مقصد چھُ آسان۔ کیٛاہ تۄہہِ چھا اَمِچ آیت پتہ؟ آیت کیٛاہ چھِ گوٚبرا؟ من بعد وصیة توصون بها۔ یہِ وراثت یہِ ڈسٹربیوٹ کرنہٕ، تقسیٖم کرنہٕ وصیت پتہٕ۔ سُہ بوٗز پتھ کُن اَسہِ۔ 1/3 پوٚر نہ، وٕچھ نا اَسہِ؟ ییٚمِچ تُہۍ وصیت چھِو کران۔ او دین، یا قرض نکھٕ والنہٕ پتہٕ۔ حضرت علی فرمان رضی اللہ عنہ، تُہۍ چھِو یہِ آیت پتان، تۄہہِ چھا پتہ اَمیُک مقصد کیٛاہ چھُ؟ یاد تھٲیزِ گوٚبرا۔ یعنی یِنہٕ تۄہہِ وہم گژھِ، گۄڈٕ چھُ آمُت وصیت، پتہٕ چھُ آمُت قرض۔ گۄڈٕ چھُ آمُت وصیت، پتہٕ چھُ آمُت قرض۔ اتٮ۪ن چھُ مقصد، فالوصية مقدمة على الدين في القراءة متأخرة عنه في القضاء، والآخر فيها مطلق يوهم التسوية، فقضى رسول الله صلى الله عليه وسلم بتقديم الدين عليها۔ مقصد چھُ گوٚبرا، رسول اللہ صلی اللہ علیہ وسلم چھُ گۄڈٕ قرض نکھٕ وولمُت، یہِ حظ یہِ فٲصلہٕ کوٚرمُت اتھ بارس منٛز۔ گۄڈٕ گژھِ قرض یُن نکھٕ والنہٕ، پتہٕ چھِ وصیت کرٕنۍ۔ مگر قرآنس منٛز چھُ گۄڈٕ آمُت وصیت۔ قرآن مجیدس منٛز چھُ آمُت گۄڈٕ وصیت۔ آسُن گوٚژھ بظٲہِر گۄڈٕ قرض، گۄڈٕ چھُ قرض نکھٕ والُن حظ۔ أتھۍ متعلق چھُ حضرت علی فرمان رضی اللہ عنہ، کیٛاہ تۄہہِ چھا امیُک مقصد پتہ؟ گۄڈٕ چھُ آمُت وصیت، حالانکہ حدیثس منٛز چھُ گۄڈٕ قرض آمُت حظ۔ گۄڈٕ چھُ قرض نکھٕ والُن۔ اتھ چھُ اکھ وجہ، وصیت چھُ گۄڈٕ آمُت، تِکیازِ وصیتس چھُ وراثتس سۭتۍ واٹھ۔ اتھ چھُ وراثتس سۭتۍ ربط تہٕ تعلق۔ تُہۍ سٲری روٗزِو حساس۔ وراثتہِ منٛز چھِنہ 1/3 کڑان أسۍ۔ البتہ قرض چھُ الگ چیٖز حظ۔ قرضس چھُنہٕ اتھ سۭتۍ واٹھ کینٛہہ۔ قرض چھُ لٲزمن أمِس نکھٕ والُن۔ یُس أمِس زندگی منٛز قرض اوس، سُہ چھُ نکھٕ والُن اَمے منٛز۔ سُہ چھُ اینی how, تَتھ چھُنہٕ چارَے نکھٕ والنَس۔ وصیت آو تِکیازِ اَتھ چھُ وراثتس سۭتۍ واٹھ۔ توے چھِ لیکھان سلف، یِتھ کٔنۍ علامہ مبارک پوری صٲب اَنان رحمہ اللہ، امام کشاف سُنٛد تہِ، دپان، لما كانت الوصية مشبهة بالميراث، ووٚن نا مےٚ، دپان، وصیتس چھُ واٹھ، یہِ چھُ رلان وراثتس سۭتۍ، توے چھُ گۄڈٕ وصیت آمُت، حالانکہ گۄڈٕ چھُ قرض والُن نکھٕ۔ بوٗزِو حظ گوٚبرا واپس، پٮ۪ٹھ کَنۍ وٕچھِو حدیث تُہۍ۔ وإن رسول الله صلى الله عليه وسلم قضى بدين قبل الوصية۔ اور بے شک چھُ رسول اللہ صلی اللہ علیہ وسلمو کوٚرمُت فٲصلہٕ گۄڈٕ قرضس متعلق۔ تِم ٲسۍ گۄڈٕ ونان قرض وصیت برونٛہہ۔ توے چھُ أمِس میتہٕ سُنٛد گۄڈٕ قرض والُن نکھٕ۔ وصیت چھِ اَمہِ پتہٕ۔ فرمان حضرت علی رضی اللہ عنہ، وأن أعيان بني الأم يتوارثون دون بني الآلات الرجل۔ فرمان حضرت علی رضی اللہ عنہ، دپان، ماجہِ ہٕنٛدِ طرفہٕ یِم بچہِ، أکسٕے ماجہِ چھِ اولاد۔ اگرچہِ ماجہِ کوٚر بیٛاکھ نکاح حظ، مثلاً طلاق آو دِنہٕ یا گُزریو، مگر اولاد چھِ أمِس گۄڈٕنِکِس خاندارس سٕنٛدۍ یا بیٛاکھ خاندار چھُ، یِم سٲری چھِ بٲبارٕنۍ حظ، یِم بنن وٲرِث پانہٕ ؤنۍ۔ اعیان چھِ ونان گوٚبرا، یِم أکِس ماجہِ ہٕنٛدۍ آسن۔ اگرچہِ مول اوس أمِس اکھ، ییٚمِس چھُ بیٛاکھ مول حظ، یعنی أمِس آو طلاق دِنہٕ مثلاً، یا سُہ گُزریو أمِس۔ دون بني الآلات، بیٚیہِ بوٗزِو حظ گوٚبرا، اعیان چھِ ونان یِم أکِس ماجہِ ہٕنٛدۍ آسن۔ دون بني الآلات الرجل يرث أخاه لأبيه وأمه۔ دپان، بٲبارٕنۍ بنن وٲرِث، أمۍ سُنٛد بوے بنہِ وٲرِث، لأبيه وأمه، ییٚمِس مول تہِ آسہِ اکھ، موج تہِ آسہِ اکھ۔ کُنہِ ساتہٕ چھُ معاشرس منٛز آسان یِم چیٖز۔ اکثر چھُ یی حظ، مول چھُ اکھ، موج چھِ اکھ۔ البتہ کُنہِ ساتہٕ چھُ گژھان، کُنہِ ساتہٕ چھُ آسان یہِ حظ یہِ ماجہِ ہٕنٛدِ طرفہٕ چھِ بٲبارٕنۍ آسان، کُنہِ ساتہٕ چھِ مٲلۍ سٕنٛدِ طرفہٕ بٲبارٕنۍ آسان۔ تُہۍ سٔنۍزیو اَتھ بار بار۔ بیٚیہِ بوٗزِو حظ، فرماو، يرث أخاه لأبيه وأمه، بٲبارٕنۍ بنن پانہٕ ؤنۍ وٲرِث، سُہ ما یی بُتھِ تہِ انشاءاللہ، بُتھِ ہیٚکہِ سُہ یِتھ۔ یِم بنن وٲرِث، دون أخيه لأبيه، ہاں، اگر مٲلۍ سٕنٛدِ طرفہٕ وٲرِث آسہِ۔ بوٗزِو حظ گوٚبرا، مثلاً مول چھُ عبدالرحمان، مثلاً، أمِس چھُ نیٚچوٗ حظ، أمِس چھُ نیٚچوٗ عبدالرحمانس۔ أمۍ عبدالرحمانن کوٚر نکاح سارہس سۭتۍ۔ بیٛاکھ نکاح کوٚر أمۍ، مثال کے طور پر، بیٛاکھ نکاح کوٚر، یُس أمۍ سٕنٛز موج چھِ، عبدالرحمانس سٕنٛز موج، خاندارِنۍ سارہ، أمِس زایہِ بچہِ حظ۔ أمۍ سارہن کوٚرُن بیٚکِس سۭتۍ نکاح، مثلاً۔ تۄہہِ چھا سمجھ یِوان؟ تٔمِس زایہِ پتہٕ بچہِ، یِہوٚے گوٚو دون أخيه لأبيه۔ یِمن مِلہِ نہٕ وراثت کینٛہہ، وراثت مِلہِ ییٚمِس مول آسہِ، مول تہِ ماجہِ ہٕنٛدِ طرفہٕ تہِ مٲلۍ سٕنٛدِ طرفہٕ۔ تو کُل مِلا کر وَنو، باین چھےٚ وراثت مِلان۔ بوے درٛاو دُنیا منٛز، پتھ کُن چھِ أمِس بٲے، تِمن باین مِلہِ وراثت۔ کِتھ کٔنۍ کیٛاہ، یہِ ما یی برونٛہہ کُن تہِ انشاءاللہ۔ امام ترمذی فرمان، حدثنا بندار قال اخبرنا يزيد بن هارون قال اخبرنا زكريا بن ابي زائدة عن ابي اسحاق عن الحارث عن علي عن النبي صلى الله عليه وسلم مثله۔ یتھ منٛز چھُ حضرت علی چھِ کران نبی صلی اللہ علیہ وسلمس نِش روایت یِتھے کٔنۍ، یُس تۄہہِ پتھ کُن حدیث پوٚر۔ أتھۍ سۭتۍ وٕچھِو اَتہِ بابس منٛز بیٛاکھ حدیث۔ سکرینس پٮ۪ٹھ وٕچھِو غورٕ سان۔ امام ترمذی فرمان رحمہ اللہ، حدثنا ابن ابي عمر قال اخبرنا سفيان قال اخبرنا ابو اسحاق عن الحارث عن علي قال۔ حضرت علی چھِ راوی، تِمو کوٚر بیان، قضى رسول الله صلى الله عليه وسلم، رسول اللہ صلی اللہ علیہ وسلم کوٚر فٲصلہٕ، ان اعیان بني الام، اعیان ووٚن نا اَسہِ، یِم ماجہِ ہِنٛدِ طرفہٕ آسن، یتوارثون دون بني الآلات، تِمن میلہِ وراثت۔ ہاں، اگر أمۍ بیٛاکھ خانٛدر کوٚر، اتھ چھِ ونان گوٚبرا آلات، اکھ گوٚو اعیان، اعیان گوٚو اکٕے موج۔ موج، مثلاً، عبدالرحمان چھُ، سارا چھِ أمِس خانٛدارِنۍ۔ عبدالرحمانن کوٚر بیٚکِس زَنہِ سۭتۍ نِکاح۔ تِم چھِ پانہٕ ؤنۍ بٲے بارٕنۍ حظ۔ البتہ یُس سارا چھِ، اگر أمۍ بیٛاکھ نِکاح کوٚر، یِم چھِ الگ الگ۔ بٲے بارٕنۍ چھِ یِم، مگر یِم چھِ آلات۔ هذا حديث لا نعرفه إلا من حديث ابن أبي إسحاق عن الحارث عن علي، وقد تكلم بعض أهل العلم في الحارث۔ دپان بعض اہلِ علمو چھُ کلام کوٚرمُت، یہِ چھُ ٹیکنیکل نۄقطہٕ۔ ییٚلہِ کٲنٛسہِ راویَس یی کلام کرنہٕ، یعنی أمِس یی ضعیف وننہٕ، اتھ چھِ ونان کلام کرُن۔ یہِ چھُ خاص کلام کرُن آسان، یعنی أمِس متعلق کوٚرُکھ جرح۔ یہِ چھُ حارث چھُ۔ حارث، أمِس چھِ ونان حارث الاعور، یاد تھٲیزِ گوٚبرا، الہمدانی الکوفی، اصل چھُ یہِ ابو زہیر، أمِس کُنیت۔ أمِس متعلق چھِ ونان، دپان أمِس ہسا چھِ، أمِس چھُ اکھ مسلہٕ یہِ تہِ، بعض علماء ونان، دپان رمی بالرفض، أمِس چھِ بعض ونان، دپان أمِس آو رٲفض وننہٕ۔ اچھا، وفي حديثه ضعف، أمۍ سٕنٛدِس حدیثس منٛز چھُ آسان کمزوری۔ تُہۍ تھٲیزیو یاد، حارث الاعور، یہِ چھُ ضعیف راوی۔ ہاں، امام ترمذی ونان، مگر اتھ پٮ۪ٹھ چھِ عمل۔ مسلہٕ چھُ ٹھیٖک، یہِ چھُ ییٚمہِ کِتابہِ ہُنٛد اکھ طریٖقہٕ اکھ، واریاہن جاین کُنہِ ساتہٕ چھُ حدیث آسان ضعیف، مگر اہلِ علمن ہٕنٛز چھِ تتھ پٮ۪ٹھ عمل آسان۔ مثال وٕچھِو گوٚبرا، مثلاً بچس چھِ بانگ پران حظ، اتھ متعلق چھِ کینٛہہ روایت جامع ترمذیَس منٛز، باقین جاین تہِ، غالباً چھُ ابو داؤدس منٛز، سنن ابی داؤدس منٛز تہِ۔ بانگہِ ہٕنٛدۍ یِم حدیث چھِ، واریاہ علماء چھِ یِمن کلام کران، ضعیف ونان، یِہنٛدٮ۪ن سندن پٮ۪ٹھ چھِ کلام کران۔ مگر بعض علماء چھِ ونان، یِمن چھِ سندٕ واریاہ، یِمن چھِ تقویت میلان پانہٕ ؤنۍ۔ نمبر اکھ۔ نمبر زٕ چھُ یہِ حظ یہِ، اتھ پٮ۪ٹھ چھِ عمل۔ گوٚو، حرام تہٕ بدعت ونو نہٕ کینٛہہ۔ اگر بانگ یی پرنہٕ بچس، جواز چھُ۔ اگر نہٕ پرنہٕ تہِ یی کینٛہہ، تتھ تہِ چھُنہٕ پرواے کینٛہہ۔ کانٛہہ مسلہٕ چھُ یُتھ تہِ آسان حظ، یتھ پٮ۪ٹھ مطلب اُمت کٮ۪ن سلفن ہٕنٛز، تابعین، صحابہ صٲب، امہِ پتہٕ تابعین، تبع تابعین یا امہِ پتہٕ تِہٕنٛز عمل آسہِ۔ والعمل على هذا الحديث عند اہل العلم۔ یہِ چھُنہ ونان یِہے کتھ۔ اور اہلِ علمن ہٕنٛز چھِ اتھ حدیثس پٮ۪ٹھ عمل۔ یعنی اگر مٲلۍ سٕنٛدِ طرفہٕ، ماجہِ ہٕنٛدِ طرفہٕ یا مٲلۍ سٕنٛدِ طرفہٕ چھِ بچہِ، تِمن مِلہِ وراثت۔ امہِ پتہٕ وٕچھِو تُہۍ باب، مگر بابس چھُنہٕ ناو کینٛہہ حظ۔ یہِ گژھِ تۄہہِ حدیث سۭتۍ کلیئر، باب کیٛاہ چھُ۔ امام ترمذی فرمان رحمہ اللہ، سکرین کٔرِو حظ گوٚبرا۔ امام ترمذی فرمان حدثنا عبد حمید، یہِ چھُنہٕ حمید کینٛہہ، یہِ چھُ حمید۔ 2696۔ قال أخبرنا عبد الرحمن بن سعد، عبد الرحمن بن سعد، قال أخبرنا عمرو بن أبي قيس عن محمد بن المنكدر عن جابر بن عبد الله قال، یہاں سے دیکھو بیٹے غور سے، جابر بن عبداللہ کٔرِو کوٹ خصوصی۔ جابر بن عبداللہن کوٚر بیان، صحابی رضی اللہ عنہ، جاءني رسول الله صلى الله عليه وسلم يعودني، يعودني بنہِ حال۔ رسول اللہ صلی اللہ علیہ وسلم آیہِ مےٚ خبرِ عیادتس، وأنا مريض، بہٕ اوسُس بٮ۪مار، وأنا مريض، بہٕ اوسُس بٮ۪مار، في بني سلمة، بنی سلمہ چھُ جایہِ ناو، یاد رکھے بیٹے، بنو سلمہ قبیلس ناو۔ بہٕ اوسُس بٮ۪مار، رسول اللہ صلی اللہ علیہ وسلم آیہِ مےٚ خبرِ۔ فقلت يا نبي الله، پس مےٚ کوٚر عرض، یا اے نبی، اللہ تعالیٰ سٕنٛدۍ نبی صلی اللہ علیہ وسلم، یہِ کٕمو کوٚر عرض؟ مےٚ کوٚر عرض، یا نبی اللہ صلی اللہ علیہ وسلم، یہ کس نے کہا بیٹے؟ جابر۔ كيف أقسم، اگو أقسم، قسم کھیوٚن۔ كيف أقسم، بہٕ کِتھ کٔنۍ حض کرٕ ڈسٹربیوٗٹ مالی، پنُن مال، یعنی پنُن جاداد، پنُن مال، پنُن وراثت، بين ولدي، پننٮ۪ن بچن درمیان۔ ولد چھُ آسان کُنہِ ساتہٕ کولیکٹِو ناوُن۔ ولد چھِ ونان بچس، کُنہِ ساتہٕ ہیٚکہِ گٔژھِتھ واریاہ، واریاہ بچہِ مُراد۔ بہٕ کِتھ کٔنۍ حض کرٕ پنُن مال ڈسٹربیوٗٹ پننٮ۪ن بچن درمیان؟ کُنہِ ساتہٕ چھُ ولد آسان بمعنی اولاد۔ أکِس تہِ ونو، واریاہن تہِ ونو۔ یِتھ کٔنۍ ولد صالح يدعو له، مرنہٕ وِزِ چھُ نیک بچہِ سُنٛد دُعا، تتھ منٛز ہٮ۪کن واریاہ بچہِ تہِ ٲسِتھ، کورِ تہِ ہٮ۪کن ٲسِتھ۔ فلم يرد علي شيئا۔ جابر ونان، رسول اللہ صلی اللہ علیہ وسلم دیُت نہٕ مےٚ کٕہٕنۍ جواب۔ شيئا، کانٛہہ تہِ جواب دیُت نہٕ مےٚ تِمو کینٛہہ۔ وٕچھِو، علمس سۭتۍ کتھ کرٕنۍ کۭژاہ اہم چھِ۔ بعض وقت ٲسۍ نبی صلی اللہ علیہ وسلم تہِ خاموش روزان، یوٚتام نہٕ وحی ٲس گژھان۔ فنزلت، پس یہِ آیت گٔے نٲزِل۔ فنزلت، یعنی فنزلت هذه الآية۔ أعوذ بالله من الشيطان الرجيم۔ يوصيكم الله في أولادكم۔ اللہ تعالیٰ چھُ تۄہہِ وصیت کران تُہنٛدٮ۪ن اولادن متعلق، اتھ منٛز یِن لڑکہٕ تہِ لڑکی تہِ۔ للذكر، لڑکس ترِ، مثل، مثال، حظ، حظ چھِ ونان گوٚبرا، حصص، الأنثيين، دۄن لڑکین برابر۔ یِتھ کٔنۍ تۄہہِ راتھ تہِ بوٗز۔ گوٚو نارملی حظ، نارملی اصوٗل، آیات میراث چھُ اَمے سۭتۍ شروٗع گژھان، اَمی آیتِ کریمہ سۭتۍ۔ اگر صرف لڑکہٕ تہٕ لڑکی آسہِ، تتھ متعلق چھُ یہِ قانوٗن۔ الآية، الآية معنی گوٚو یہِ چھِ أڑٕے آیت۔ اَمیُک معنی گوٚو الآية، یعنی إلى آخر الآية۔ یہِ چھُ آیتُک جُز۔ روٗدا یاد؟ کُنہِ ساتہٕ ہٮ۪کو أڑٕے آیت پٔرِتھ۔ أڑٕے آیت مطلب یَتھ معنی گژھِ پۄختہٕ حظ، کنفیوٗجن گژھِ نہٕ کینٛہہ۔ یہِ حظ یہِ مقصد گژھِ پوٗرٕ۔ حدیثس منٛز تہِ چھُ آمُت، اَتھ چھِ وَنان اختصار الحدیث۔ مگر اَتھ چھِ گوٚبرا شروٗط حظ۔ سارے وِزِ ہٮ۪کو نہٕ أڑی حدیث پٔرِتھ کینٛہہ۔ مثلاً ییٚمہِ ساتہٕ استثناء آسہِ، شرط آسہِ، وغیرہ وغیرہ، سارے وِزِ ہٮ۪کو نہٕ پٔرِتھ اوٚڑُے حدیث کینٛہہ۔ کُنہِ ساتہٕ ہٮ۪کو اوٚڑُے تہِ پٔرِتھ، مثلاً، انما الاعمال بالنیات۔ یہِ چھُنہٕ مُکمل حدیث کینٛہہ، مگر ہٮ۪کو پٔرِتھ بطور استدلال۔ مگر کینٛہہ حدیث، واریاہ حدیث چھِ تِم یا واریاہ آیات، یِم نہٕ اجے ہیٚکِو تُہۍ پٔرِتھ کینٛہہ۔ مثال، ویل للمصلین، فویل للمصلین، وٲل ٲسِن نماز پرن والٮ۪ن۔ یہِ ما پرو أڑٕے حظ؟ اَمہِ پتہٕ چھُ الذین هم عن صلاتهم ساہون، یِم پننہِ نمازِ نِش بے خبر ٲسۍ۔ یا اکھ لفظ ترٛاوو أتی، اوٚڑُے پرو، لا تقربوا الصلاة، نماز قریب مہ گٔژھِو، وانتم سکاریٰ۔ اللہ تعالیٰ فرماوان سۭتی ییٚمہِ ساتہٕ تُہۍ نشس منٛز ٲسِو۔ البتہ عموٗمی طور ہٮ۪کو بطور استدلال مقصد پوٗرٕ کرنہٕ ہٮ۪کو اوٚڑ تہِ پٔرِتھ حظ۔ هذا حديث حسن صحيح، دپان امام ترمذی رحمہ اللہ، یہِ ہسا چھُ حدیث حسن صحیح۔ ییٚمہِ حدیث منٛز ہیوٚچھ اَسہِ جابر بن عبداللہس متعلق گٔے آیت نٲزِل، بہٕ کِتھ کٔنۍ کرٕ حظ ڈسٹربیوٗٹ، اَمہِ پتہٕ گٔے آیت نٲزِل۔ وقد رواه ابن عيينة وغيره عن محمد بن المنكدر عن جابر رضي الله عنه۔ اور أتھۍ حدیثس چھِ بے شک امام ابن عیینہ اور باقی محدثین تِمن ورٲے اور محمد بن منکدر تہِ روایت کران جابر بن عبداللہس نِش۔ یاد رکھنا، ییٚتٮ۪ن ما گژھِ کٲنٛسہِ کنفیوٗجن، راتھ پوٚر تۄہہِ سعد بن ربیع سٕنٛز روایت، پتہٕ گٔے آیت نٲزِل۔ مُمکِن چھُ، کُنہِ ساتہٕ چھِ واقعہ زٕ آسان، اسباب نزول چھِ زٕ آسان گوٚبرا، آیت چھِ اکھ آسان، یہِ چھُ گژھان کُنہِ ساتہٕ۔ یا مُمکِن چھُ، واللہ اعلم، آیت میراث چھِ، یِم چھِ طویل، یِمن منٛز گٔے کانٛہہ آیت نٲزِل تِمن متعلق۔ یا مُمکِن چھُ یہِ تہِ دۄنوَے گٔے واقعہ، دۄنوَے واقعہ اور آیت میراث گٔے اتھ پٮ۪ٹھ نٲزِل۔ اتھ نۄقطس چھِ ونان سبب نزول، کُنہِ وجہ سۭتۍ آیت گژھِ نٲزِل۔ یہِ چھُ علمِ قرآنس منٛز لگہِ تۄہہِ یہِ ضوٚرتھ۔ واریاہن جاین چھُ ضروٗری آسان یہِ پوینٹ، یہِ آیت کیازِ گٔے نٲزِل؟ اتھ چھِ ونان سبب نزول۔ سٲری لیکھن حظ۔ اگر نبی صلی اللہ علیہ وسلمو کانٛہہ حدیث کوٚر بیان، وجہ گوٚو تتھ حدیث بیان کرنس، اتھ چھِ ونان گوٚبرا سبب ورود۔ ہُہ گوٚو سبب نزول، یہِ گوٚو سبب ورود۔ برونٛٹھ پٔکِو حظ۔ سٔتِم باب، الحمدللہ۔ جامع ترمذی، کتاب الفرائضس منٛز، باب میراث الاخوات۔ اوٚتانۍ پٔر اَسہِ باین ہٕنٛز وراثت، یعنی تِمن چھِ وراثت دِنۍ۔ اَمہِ پتہٕ پرو أسۍ بیٚنٮ۪ن ہٕنٛز میراث۔ بیٚنٮ۪ن ہٕنٛز ورود چھِ ونان، نبی صلی اللہ علیہ وسلمو کوٚر حدیث بیان، اتھ گوٚو کانٛہہ وجہ۔ مثلاً، بے شمار مثال۔ یِتھ کٔنۍ انما الاعمال بالنیات چھُ گۄڈٕنیُک حدیث۔ اکھ مسلمان اوس، تٔمۍ کٔر ہجرت مدینہ، تتہِ ٲس اکھ خاتوٗن، تٔمِس اوس ناو اُمِ قیس۔ تٔمِس اوس مقصد، بہٕ کرٕ تِمن سۭتۍ نکاح۔ بعض سلف چھِ ونان، دپان، أمِس پیوٚو ناوٕے پتہٕ مہاجر اُمِ قیس۔ اکھ گوٚو ہجرت فی سبیل اللہ، مگر أمِس اوس مقصد نکاح۔ نبی صلی اللہ علیہ وسلمو کوٚر حدیث بیان، انما الاعمال بالنیات و انما لکل امرئ ما نوی، فمن كانت هجرته إلى الله ورسوله فهجرته إلى الله ورسوله، ومن كانت هجرته إلى دنيا يصيبها أو إلى امرأة ينكحها فهجرته إلى ما هاجر إليه۔ صحیح بخاریُک گۄڈٕنیُک حدیث شریف۔ کتاب بدء الوحی، باب کیف کان بدء الوحی الی النبی صلی اللہ علیہ وسلم۔ اور بخاری شریفس منٛز چھُ یہِ ستن جاین حدیث۔ نبی صلی اللہ علیہ وسلمو کوٚر اَمے ساتہٕ بیان حدیث، کُنہِ وجہ کہِ سبب، اتھ چھِ ونان سبب ورود۔ اکہِ اعرابۍ کوٚر مسجد نبویس منٛز پیشاب۔ نبی صلی اللہ علیہ وسلم چھُ تشریف فرما۔ امہِ پتہٕ ییٚلہِ أمۍ یہِ سپدو، نبی صلی اللہ علیہ وسلمو فرمو صحابہ صٲبن، یہِ ترٛٲیِو یَلہٕ۔ کُنہِ ساتہٕ چھِ جہالت آسان کٲنٛسہِ۔ امہِ پتہٕ ہیٚچھنو نبی صلی اللہ علیہ وسلمو یہِ، ان هذه المساجد، یِم چھِ اللہ تعالیٰ، یِم چھِ مسجد، یِمن منٛز شوٗبہِ نہٕ یہِ کینٛہہ، یِمن منٛز چھِ اللہ تعالیٰ سُنٛد یاد وغیرہ وغیرہ۔ اتھ ونان سبب نزول، یاد رکھنا، سبب ورود۔ مےٚ چھُ اُمید تۄہہِ آسہِ گوٚمُت کلیئر حظ۔ بیٚنٮ۪ن ہٕنٛز وراثت، باب میراث الاخوات، اختن جمع اخوات۔ اخوات چھُنہٕ گوٚبرا، یہِ چھُ اخوات۔ اخوات، یاد رکھنا، قرآنس منٛز چھُ اخوات، قرآنس منٛز چھُ اُخت لفظ تہِ۔ و اخواتکم من الرضاعہ، اللہ تعالیٰ فرمان، تِم بیٚنہِ تہِ چھِ تۄہہِ پٮ۪ٹھ حرام نکاحس منٛز، یِم دۄدٕ بیٚنہِ چھِ۔ یعنی یِہٕنٛزِ ماجہِ آسہِ تۄہہِ دۄد دیُتمُت تۄہہِ۔ یہِ بنے وۄنۍ دۄدٕ بیٚنہِ۔ اخوات۔ اکھ بیٚنہِ گٔے پنٕنۍ بیٚنہِ، بیٛاکھ گٔے دۄدچہِ بیٚنہِ حظ، بیٛاکھ گٔے اِنسٲنی بیٚنہِ، اِنسٲنی بیٚنہِ، بیٛاکھ گٔے عقیٖدٕچ بیٚنہِ، مومِن بیٚنہِ۔ یِم چھِ مُختٔلِف قٕسم حظ۔ أسۍ یِمو واپس گوٚبرا۔ امام ترمذی فرمان، حدثنا الفضل بن الصباح البغدادي قال حدثنا سفيان بن عيينة قال حدثنا محمد بن المنكدر۔ یہاں سے دیکھیے آپ غور سے۔ محمد بن منکدر چھِ تابعی۔ سمع جابر بن عبداللہ قال، تِمو بوٗز جابر بن عبداللہس نِش۔ یِتھ کٔنۍ انڈرلاین تہِ چھُ وٕچھان۔ جابر بن عبداللہ کران بیان، قال، تِمو کوٚر بیان، مرضت، اوٚتام تہِ بوٗز تۄہہِ۔ البتہ تھوڑا چھِ الفاظ مختلف۔ بہٕ ہسا گوٚوُس بٮ۪مار، فاتانی رسول اللہ صلی اللہ علیہ وسلم یعودنی، رسول اللہ صلی اللہ علیہ وسلم آے مےٚ نِش خبرِ۔ اوٚتام پوٚر تۄہہِ جاءنی، مقصد چھُ کُنُے۔ کُنہِ ساتہٕ چھُ لفظ آسان، معنی چھُ اَکُے آسان، لفظ ہٮ۪کن مُختٔلِف ٲسِتھ۔ فوجدنی، رسول اللہ صلی اللہ علیہ وسلم لٔبۍ، پتھ تِمو لوٚبُس بہٕ، قد اغمی علی، مےٚ اوس گوٚمُت بے ہوشی۔ یہِ کُس کران بیان حظ؟ مےٚ اوس بٮ۪مارِ سۭتۍ، بٮ۪مارِ منٛز اوسُس بہٕ بے ہوش گوٚمُت۔ جابر بن عبداللہ رضی اللہ عنہ۔ فاتانی، پتہٕ تِم آے مےٚ نِش، رسول اللہ صلی اللہ علیہ وسلم، ومعہ ابو بکر، تِمن سۭتۍ ٲسۍ ابو بکر صدیق، تِم ٲسۍ یارِ خاص، یارِ خاص رسول اللہ صلی اللہ علیہ وسلم۔ وہما ماشیان، وہما ماشیان، تِم دۄنوَے ٲسۍ، صلی اللہ علیہ وسلم و رضی اللہ عنہ، تِم ٲسۍ پیدل آمٕتۍ۔ تِم کیٛاہ ٲسۍ؟ پیدل آمٕتۍ۔ فتوضأ رسول اللہ صلی اللہ علیہ وسلم، پس رسول اللہ صلی اللہ علیہ وسلم کوٚر وضو، توضأ یتوضأ، وضو کرُن۔ فصب علی، پس تِمو ترٛوو مےٚ، صب چھِ ونان چھٹکنا، ڈالنا۔ انا صببنا الماء صبا، قرآنس منٛز۔ اکھ گوٚو صب صادٕ سۭتۍ، یہِ لیکھِو تُہۍ لفظ گوٚبرا، صادٕ سۭتۍ، بیٛاکھ گوٚو سب سیٖنہٕ سۭتۍ، گوٚو بُرٕ وَنُن، لیکھ ژارٕنۍ۔ فصب علی، تِمو ترٛوو مےٚ پٮ۪ٹھ، من وضوئہ، وضوئہ، اکھ گوٚو وضو، یاد رکھنا، واوس پٮ۪ٹھ پیش، وضو، مخصوٗص تان چھلٕنۍ شریعت مطابق۔ بیٛاکھ گوٚو واوس پٮ۪ٹھ زبر، واوس پٮ۪ٹھ زبر ییٚلہِ آسہِ وضو، یہِ چھِ عربی زبان ہٕنٛز خوٗبصوٗرتی گوٚبرا۔ واوس پٮ۪ٹھ زبر وضو، وضو معنی گوٚو وضوٗک بانہٕ یا وضوٗک آب۔ سٲری پٔرِو اللہ اکبر۔ یہِ چھُ عربی زبان ہُنٛد جمال گوٚبرا۔ اَکہِ حرکت سۭتۍ کیٛاہ چھُ گژھان؟ یِتھ کٔنۍ عشاء، عشاء معنی گوٚو خۄفتن نماز، عشاء معنی گوٚو خۄفتنُک کھٮ۪ن۔ فصب علی من وضوئہ، تِمو ترٛوو پننہِ وضو، یُس تِمو وضو کوٚر، پننہِ مُبارک، یُس تِمن آب اوس، اَمہِ منٛز ترٛووُکھ مےٚ پٮ۪ٹھ حظ۔ اَمیُک معنی گوٚو، وضو منٛز یُس آب چھُ نیران، نریو منٛز وسان، کھۄرو منٛز وسان، یہِ چھُ پاک حض گوٚبرا۔ اتھ چھِ ونان مایع مستعمل۔ اکھ غلط فہمی چھےٚ، امہِ کِس ناپاکس چھنہٕ کٕہٕنۍ دٔلیٖل۔ فعقبت، یاد رکھنا، فعقبت، پس جابر بن عبداللہ فرمان رضی اللہ عنہ، دپان مےٚ آو ہوش۔ عقبت، بہٕ گوس ہُشار۔ رسول اللہ صلی اللہ علیہ وسلم ترٛوو مےٚ کیٛاہ؟ فعقبت، یعنی ای من اغمائی، بہٕ گوس پننہِ، یُس مےٚ گٲلۍ اوس گوٚمُت، غش اوس گوٚمُت، چھُنہ بٮ۪مار کٲنٛسہِ گژھانٕے، بہٕ ہسا گوس ہُشار۔ ییٚتٮ۪ن پیٚیہِ مےٚ اکھ اتھ سبقس پٮ۪ٹھ لفظ اکھ یاد، یہِ عظیٖم تہٕ خوٗبصوٗرت حدیث تہِ، غور تھٲیزِ گوٚبرا۔ صحیح حدیثس منٛز چھُ، اکھ مہرِنۍ ٲس، رسول اللہ صلی اللہ علیہ وسلم سوٗز أمِس اکھ صحابی جلیبیب رشتس، غور سے، جلیبیب سوٗزُکھ أمِس۔ جلیبیب یُس اوس، یہِ اوس کرٛہُن صحابی حض شکلہِ۔ أمِس دوٚپُکھ نکاح، أمۍ دوٚپ، مےٚ سۭتۍ کُس حض کرِ یا رسول اللہ صلی اللہ علیہ وسلم؟ مےٚ سۭتۍ کُس کرِ؟ نبی صلی اللہ علیہ وسلم فرموو، ژٕ گژھ فلٲنۍ گرس۔ ییٚلہِ کورِ ہٕنٛدِس مٲلِس ماجہِ نِش ووت، أمۍ سوٗز پیغام۔ مٲلۍ ماجہِ ووٚن، غور سے دیکھو، یِم لٔگۍ وَنہِ بٲژ زٕ، أسۍ کَرو مشورٕ، أسۍ وٕچھو۔ کوٗر ٲس بوزان یہِ لفظ پردس تل۔ یہِ چھِ پردٕ منٛزٕے وَنان، بابا، یہِ چھُ رسول اللہ صلی اللہ علیہ وسلمو سوٗزمُت، تِہُنٛد مہراز، اَتھ کیٛاہ مشورٕ چھُ ضوٚرَتھ؟ اللہ اکبر۔ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلمو پانہٕ سوٗزمُت۔ بہرحال، بہٕ چھُس مۄختصر وَنان۔ اَمہِ پَتہٕ آو چوٗنٛکہِ خانٛدرُک سامان اَننہٕ، مۄختصر یُس تَمہِ وقتہٕ اوس، سامان آو اَننہٕ۔ یہِ صحابی گوٚو گوٚبرا شہیٖد حض۔ یہِ صحابی گوٚو جنگِ اُحدس منٛز شہیٖد۔ اور تۄہہِ گژھِ حٲرتھ، یہِ صحابی چھُ پتہٕ نبی صلی اللہ علیہ وسلمو پانہٕ ژھونٛڈمُت، جلیبیب کتہِ چھُ، پتہٕ چھُکھ یہِ پانہٕ تُلمُت۔ یہِ مہرِنۍ حض روٗز یِتھے کٔنۍ، یہِ ٲس نٔو مہرِنۍ، تازٕ تازٕ مہرِنۍ۔ مےٚ چھُ سببس پٮ۪ٹھ کتھ ونٕنۍ۔ أمِس مہرنہِ کوٚر نبی صلی اللہ علیہ وسلمو دُعا۔ یہِ دُعا چھُ مےٚ ونُن، عجیٖب دُعا۔ اور کورٮ۪ن سۭتۍ شفقت نبی صلی اللہ علیہ وسلم سُنٛد، کورٮ۪ن ہُنٛد مقام۔ اللهم صب عليها الخير ولا تجعل حياتها كدا كدا۔ کُس بوزنا مےٚ یہِ دُعا؟ اللهم صب عليها الخير، پروردگارا، أمِس ترٛٲوزِ خٲرٕے خٲر۔ صب، اَتہِ کوٚرُکھ صب استعمال، فعلِ امر۔ أمۍ سٕنٛز زندگی بنٲوزِ نہٕ ژٕ أنجیٖرن کینٛہہ۔ ولا تجعل حياتها كدا كدا۔ اللهم صب عليها الخير ولا تجعل۔ اگر گوٚبرا وضوٗک آب نبی صلی اللہ علیہ وسلمس پتہٕ چھُ، تِمن خٲطرٕ اوس یہِ خاص۔ تِہُنٛد آب، یہِ چھُ مُبارک، مُقدس، خاص۔ کُنہِ ساتہٕ ہیٚکہِ ہے معجزٕ تہِ، البتہ عامس خٲطرٕ چھُ یہِ، یا جنرلس منٛز اگر استعمال کرِ کانٛہہ، یا اوترٕ پوٚر تۄہہِ نظرِ بدس متعلق بطورِ علاج، سُہ چھُ الگ چیٖز۔ مگر تتھ آبس ونو نہٕ مُبارک أسۍ کینٛہہ۔ کانٛہہ کرِ ایز اے شفا استعمال، امہِ آیہِ نہٕ کینٛہہ۔ اگر کانٛہہ استعمال کرِ، مثلاً وضوٗوس منٛز روٗد، کولہِ منٛز چھُ أتی مال، ایز آب، جگس منٛز چھُ أتی آب، یہِ ہیٚکہِ استعمال کٔرِتھ مثلاً، یہِ چھُنہٕ ناپاک کینٛہہ اتھ کنٹیکسٹس منٛز۔ مگر بطورِ شفا تہٕ تبرک، اتھ چھِنہٕ دٔلیٖل کینٛہہ۔ مےٚ چھُ اُمید تۄہہِ آسہِ گوٚمُت واضح۔ فعقبت فقلت يا رسول الله كيف أقضي في مالي؟ اوٚتام پوٚر اَسہِ كيف أقسم، ییٚتٮ۪ن چھُ كيف أقضي، بہٕ کِتھ کٔنۍ حض کرٕ فٲصلہٕ في مالي، پننِس مالس متعلق، یعنی بہٕ کِتھ کٔنۍ بٲگراو پنُن مال؟ أو كيف أصنع في مالي، یعنی أفعل، بہٕ کیٛاہ حض کرٕ پننِس مالس، کِتھ کٔنۍ کرٕ بہٕ پننِس مالس؟ یہِ چھِ ننان صحابہٕ صٲب کۭتیاہ ٲسۍ اللہ تعالیٰ ہس کھوژان۔ فلم يجبني شيئا، ہُتٮ۪ن پوٚر اَسہِ فلم يرد علي شيئا، پس تِمو دیُت نہٕ مےٚ کٕہٕنۍ جواب۔ تِمو دیُت نہٕ مےٚ کٕہٕنۍ جواب۔ أسۍ کیٛاہ باب وٕنکیٚس پران؟ ؤنِو حض گوٚبرا۔ انگلش پٲٹھۍ تہِ ہیٚکِو تُہۍ ؤنِتھ، اردو پٲٹھۍ، عربی پٲٹھۍ، کٲشِر پٲٹھۍ۔ وٕنکیٚس کیٛاہ چیپٹر پران أسۍ؟ شاباش، سٲری کرن کوٗشش۔ یہِ حدیث، امہِ منٛز کیٛاہ محلِ چھِ؟ یہِ حدیث کتھ متعلق پران أسۍ؟ حدیث جابر۔ چھا کانٛہہ؟ رسول اللہ صلی اللہ علیہ وسلم دیُت نہٕ مےٚ کٕہٕنۍ جواب۔ آ، بہنوں کے لیے۔ وكان، أتھۍ منٛز چھُ، وكان له تسع أخوات، فرمان، تِمن آسہٕ نو بیٚنہِ۔ سبحان اللہ۔ تِمن آسہٕ نو بیٚنہِ، حضرت جابر بن عبداللہ، یعنی عبداللہ آسہٕ نو کورِ۔ حتى نزلت آية الميراث۔ حتیٰ کہ میراثٕچ آیت گٔے نٲزِل أتھۍ متعلق۔ بیٚنٮ۪ن کیٛاہ ترِ؟ بیٚنٮ۪ن چھےٚ وراثت تران؟ آیت گٔے نٲزِل گوٚبرا، یستفتونک، یِم حظ چھِو تۄہہِ پرٛژھان سوال، یِم چھِو تۄہہِ فتوا پرٛژھان۔ یستفتونک، استفتا چھِ ونان طلب الفتوا۔ اکھ گوٚو مُفتی یُس فتوا دی، صحیح فتوا، نام نہٕ کینٛہہ، نام نہٕ اَدَس کانٛہہ۔ بیٛاکھ گوٚو مستفتی، مستفتی گوٚو یُس سوال پرٛژھِ۔ روٗزا یاد؟ توے چھِ اہلِ علمو الگ الگ کِتاب لیچھمٕژ اَتھ پٮ۪ٹھ، آداب المفتی والمستفتی۔ مُفتی کَتھ چھِ وَنان؟ فتوا دِنہٕ وٲلِس۔ مستفتی چھِ وَنان فتوا پرٛژھن وٲلِس۔ قل اللہ یفتیکم، یِمن پرٛژھِو حظ، یِمن فرمٲیِو، اللہ تعالیٰ چھُ تۄہہِ فتوا دِوان۔ اللہ تعالیٰ ووٚن پانس مُفتی۔ فی الکلالہ، کلالہ کٔرِو انڈرلاین گوٚبرا۔ ییٚتٮ۪ن لیکھن سٲری لفظ کلالہ۔ یہِ چھُ اکھ اہم ٹرم اکھ۔ یِمن دِیِو فتوا، یِمن دٔپِو، اللہ تعالیٰ چھُ تۄہہِ فتوا دِوان کلالس مُتعلق۔ کلالس مُتعلق چھِ واریاہ ڈیفینیشنز، مگر یِمن منٛز یُس قریب تہِ بہتریٖن تہِ آسان ڈیفینیشن، الکلالہ المیت الذی لا ولد لہ ولا والد۔ نفر درٛاو دُنیا منٛز، نہ چھُ أمِس پتھ کُن مول، نہ چھُ أمِس پتھ کُن اولاد۔ خٲلی اَتھ نۄقطس چھِ وَنان کلالہ۔ یاد رکھنا۔ کینٛہہ چھِ وَنان ییٚمِس مول آسہِ، اولاد چھِنہٕ کینٛہہ۔ کینٛہہ چھِ وَنان ییٚمِس اولاد آسہِ، مول چھُنہٕ کینٛہہ۔ مگر زیادٕ پَہم چھُ مضبوٗط یِہوٚے، سُہ چھُ، اَمے منٛز چھُ اِکلیٖل لفظ درٛامُت۔ کلالہ آوا سمجھ؟ کلالہ لیکھِو تُہۍ گوٚبرا ییٚتٮ۪ن گۄڈٕنٮ۪تھ۔ بہٕ وَنہٕ بیٚیہِ حظ، کلالہ چھِ وَنان تٔمِس، یُس نفر آسہِ، ییٚمِس پتھ کُن، یعنی تٔمِس میتس چھِ وَنان، ییٚمِس نہ اولاد آسن پتھ کُن، نہ آسہِ أمِس یہِ حظ یہِ، نہ آسہِ أمِس مول موج۔ اَتھ چھِ وَنان کلالہ۔ سورہ نساءَس منٛز چھُ لاسٹَس پٮ۪ٹھ آمُت۔ تۄہہِ چھا سمجھ یِوان حظ؟ قال جابر فی نزلت۔ جابر کران بیان، تِمو کوٚر بیان، یہِ آیت گٔے مے متعلق نٲزِل۔ فی یعنی عنی، لی، مےٚ متعلق گٔے یہِ آیت نٲزِل۔ اور پتہٕ چھُ اصوٗل، لا عبرۃ بعموم اللفظ بخصوص اللفظ، لا عبرۃ بخصوص الالفاظ۔ اگر کٲنٛسہِ متعلق آیت گٔے نٲزِل لفظ، سُہ چھُ آسان پتہٕ سٲرسٕے اُمتس خٲطرٕ۔ یہِ چھُ اصوٗل گوٚبرا۔ هذا حدیث حسن صحیح۔ امام ترمذی فرمایہِ، یہِ چھُ حدیث حسن صحیح۔ اتھ گژھِ بُتھِ تہِ ما گژھِ واش انشاءاللہ۔ کلالہ گوٚو سُہ نفر میت، ییٚمِس نہٕ پتھ کُن نہ مول چھُ، نہ اولاد چھُ۔ پتہٕ وٕچھو تتھ وراثتس، أمِس کُس آسہِ، أمِس ما آسہِ کانٛہہ رِشتس منٛز، یا أمۍ سُنٛد ڈسٹربیوٗٹ سُے، مثلاً، أمۍ ما آسہِ ووٚنمُت، یہِ کٔرۍزیو، مثلاً، وصیت ہیٚکہِ کٔرِتھ، یا ہِبہٕ کرو أمۍ سُنٛد، مثلاً۔ اَمہِ پتہٕ وٕچھو ٲٹھِم باب گوٚبرا۔ باب ما جاء فی میراث العصبہ۔ کلالہ لیکھوا ساروی؟ اَمہِ پتہٕ چھُ ٲٹھِم باب، سُہ گوٚو عصبٕچ وراثت۔ اوترٕ پوٚر تۄہہِ لفظ یہِ، یہِ ٹرم، یہِ اصطلاح عصبہ، تعصیب۔ عصبہ چھِ وَنان، تہٕ تۄہہِ منٛز کُس ووٚن مےٚ عصبہ کَتھ چھِ وَنان؟ عصبٕچ وراثت۔ بہٕ دِمہٕ بیٚیہِ ہِنٹ دِمہٕ بہٕ تۄہہِ حظ۔ اوترٕ پوٚر اَسہِ اصحاب الفرض، اکھ گوٚو یِمن وراثت اورے آسہِ حصہٕ دِنہٕ حظ، ییٚمِس ترِ یوٗتاہ حصہٕ، ییٚمِس ترِ یوٗتاہ حصہٕ۔ اور شریعتس منٛز چھِ کُل شےٚ حصہٕ حظ۔ یاد حظ تھٲیزِ گوٚبرا، ٹوٹل چھِ شےٚ حصہٕ۔ وٲرِث نہٕ کینٛہہ، وٲرِث پٔرۍ اَسہِ مردن منٛز چھِ 15، زنٮ۪ن منٛز چھِ 10۔ أسۍ چھِ وَنان حصہٕ حظ، حصہٕ میتھامیٹِکلی۔ اکھ چھُ نصف حظ، 1/2۔ بیٛاکھ چھُ 1/4، رُبع۔ سٲری لیکھان حظ، اکھ گوٚو 1/2 نصف۔ یعنی یِم نصن چھِ بیان آمٕتۍ کرنہٕ قرآنِ مجیدس منٛز۔ بیٚیہِ چھُ 1/4 گوٚو رُبع۔ بیٚیہِ چھُ 1/8 ثُمُن۔ بیٚیہِ چھُ 2/3، یاد تھٲیزِ گوٚبرا، یعنی ترٛیٚیو منٛز زٕ حصہٕ۔ بیٚیہِ چھُ 1/3، 1/3، اَتھ چھِ وَنان ثُلُث۔ بیٚیہِ چھُ 1/6، اَتھ چھِ وَنان سُدُس۔ بہٕ لیکھٕ اَکھ، بہٕ کَرٕ کوٗشِش ییٚتٮ۪ن۔ اَکھ چیٹ اَکھ لیکھٕ بہٕ تہِ حظ، اِنشاءاللہ، تاکہِ تُہۍ تہِ کٔرِو دُعا اِنشاءاللہ۔ اَکھ چھُ نصف گوٚبرا، نصف۔ نصف کوٗتاہ گوٚو؟ 1/2۔ یہِ تَرِ خانٛدارَس، راتھ پوٚر تہٕ کورِ، بیٚنہِ، کورِ ہٕنٛز کوٗر۔ اَکھ پوٚر اَسہِ رُبع، یاد تھٲیزِ گوٚبرا۔ رُبع، رُبع کَتھ وَنان؟ شاباش۔ رُبع چھِ وَنان ژوٗرِم حِصہٕ۔ ژوٗرِم حصہٕ پوٚر نا راتھ اَسہِ؟ اگر اولاد چھِنہٕ کِہیٖنۍ، تیٚلہِ پَرِ خانٛدارِنۍ تیٚلہِ ژوٗرِم حصہٕ۔ اگر اولاد چھُ، تیٚلہِ تَرِ ٲٹھِم حصہٕ۔ اچھا، خانٛدارَس مِلہِ ژوٗرِم حصہٕ، اگر اولاد چھِ، اگر نہٕ، تیٚلہِ گوٚو نٮ۪صٕف۔ اچھا، اَمہِ پَتہٕ چھُ کیٛاہ؟ ثُمُن۔ سٲری چھا تھاوان یاد؟ ثُمُن، ییٚتٮ۪ن وٕچھِو گوٚبرا۔ ثُمُن۔ یہِ کَرٕ بہٕ وۄنۍ سٮ۪نٛڈ اِنشاءاللہ، بہٕ چھُس لیکھان حظ۔ اَمہِ پَتہٕ چھُ ثُلُثان، ثُلُثان، یاد تھٲیزِ۔ ثُلُثان۔ ثُلُثان گوٚو ترٛیٚیو منٛز زٕ حصہٕ۔ اَمہِ پَتہٕ چھُ گوٚبرا، ثُلُثان گوٚو بیٚنہِ زٕ اگر دۄیو کھۄتہٕ زیادٕ آسَن۔ اَمہِ پَتہٕ چھُ ثُلُث، کُنہِ ساتہٕ چھُ ماجہِ مِلان ثُلُث، ترٛیٚیِم۔ شیٚیِم تہِ مِلہِ، ترٛیٚیِم تہِ مِلہِ، سُہ وٕچھِو تُہۍ۔ اَمہِ پَتہٕ چھُ سُدُس، سُدُس گوٚبرا۔ سُدُس چھُ وَنان 1/6۔ مٲلِس یا ماجہِ یا بٕڈبَب نانۍ۔ یہِ تھٲیِو تُہۍ اصطلاح یاد۔ یِم سٲری اصطلاح چھِ قرآنِ مجیدس منٛز، سورہ نساءَس منٛز۔ سٲری چھا وٕچھان یہِ؟ نصف، رُبع، ثُمُن، ثُلُثان، ثُلُث، سُدُس۔ أسۍ یِمو واپس گوٚبرا۔ اکھ مِنٹ۔ اچھا، عصبہ، ییٚتٮ۪ن وٕچھِو تُہۍ، عصبہ۔ اکھ ٹٔرم لیکھٕ بہٕ ییٚتٮ۪ن، عصبہ۔ عصبہ کیٛاہ؟ مےٚ کَرے سوال تُہۍ، جواب دیُتا کٲنٛسہِ؟ عصبہ۔ اصحاب العصبہ، اصحاب العصبہ گوٚو یِمن نہٕ یِمن حصن منٛز چھُ کٲنٛسہِ پٔرٹِکیوٗلر مقدار، یُس مےٚ اوترٕ تہِ ووٚن۔ یہِ گژھِ تۄہہِ کلیئر وۄنۍ اِنشاءاللہ حدیث سۭتۍ۔ اکھ گوٚو اصحاب الفروض، وراثت کٔمِس کوٗتاہ میلہِ؟ برابر ییٚمِس شریعتن کوٚر بیان، یِمن شےٚ حصہٕ حظ۔ اَمہِ پتہٕ گوٚو یِمن نہٕ حصہٕ بیان کرنہٕ کینٛہہ، تِمن چھِ ونان اصحاب العصبہ۔ اتھ نۄقطس چھِ ونان عصبہ، عصبٕچ وراثت۔ وٕچھِو حظ گوٚبرا، امام ترمذی کران بیان رحمۃ اللہ علیہ، حدثنا عبد الله بن عبد الرحمن قال أخبرنا مسلم بن إبراهيم قال حدثنا وهيب قال حدثنا ابن طاووس عن أبيه عن ابن عباس عن النبي صلى الله عليه وسلم قال، علمِ میراثُک بنیٲدی حدیث، یتھ أسۍ ونو روح، فنڈامنٹل، یہِ سورُے کٔرِو تُہۍ یاد، خاص کر یہِ الحقوا الفرائض بأهلها۔ نبی صلی اللہ علیہ وسلمو فرمو، الحقوا، الحق یلحق الحاق۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، الحقوا الفرائض، یعنی اوصلوا۔ یُس یہِ فرائض چھُنا، کٔمِس کوٗتاہ مِلہِ؟ بأهلها، یہِ دیٖزیو اَمہِ کٮ۪ن یِم اَمِکۍ اہل چھِ، اَمِکۍ صاحب چھِ، یعنی کٔمِس کوٗتاہ مِلہِ تٔمِس دیٖزیو۔ نصف کوٗتاہ میلہِ، شیٚیِم حصہٕ کوٗتاہ میلہِ، ٲٹھِم حصہٕ کوٗتاہ میلہِ، الحقوا الفرائض بأهلها۔ گوٚوا کلیئر گوٚبرا؟ فما بقي، اگر وراثتہٕ منٛز یُس یہِ مفروض ٲس، فرض یُس آمُت کرنہٕ اوس، مقرر اوس آمُت کرنہٕ، اگر اَمہِ منٛز کُنہِ ساتہٕ باقی روزِ، فما بقي، فما بقي، اَمہِ پتہٕ وٕچھِو تُہۍ عصبہ أتھۍ سۭتۍ، فما بقي، یہِ اَتہِ روٗد، فهو لأولى رجل ذكر، سُہ ترِ کٔمِس؟ یُس اقرب آسہِ۔ یاد تھٲیزِ گوٚبرا، ییٚتٮ۪ن چھُنہٕ معنی اولیٰ احق کینٛہہ۔ غریٖب، ییٚتہِ چھُ مُراد اقرب، رِشتس منٛز کُس آسہِ ساروی کھۄتہٕ قریٖب؟ مرد۔ مردس چھُ پٮ۪وان خرٕچ کرُن۔ ییٚتٮ۪ن وٕچھِو گوٚبرا، ییٚتٮ۪ن چھُ فرائض تہِ آمُت، ییٚتٮ۪ن چھُ عصبہ تہِ آمُت، یُس وراثتُک دوٚیِم قٕسم چھُ۔ عصبہ۔ بہٕ دِمہٕ تۄہہِ مثال اکھ ییٚتٮ۪ن گوٚبرا، تۄہہِ گژھِ مثال سۭتۍ سورُے کلیئر۔ یہاں دیکھیے، بہٕ لیکھٕ تہِ ییٚتٮ۪ن اور بہٕ وَنہٕ تہِ ییٚتٮ۪ن اِنشاءاللہ۔ نفر گُزریو گوٚبرا، أمۍ ترٛٲو پانس پتہٕ کوٗر۔ سارے وٕچھا؟ آنکر کٔرِو جلدی گوٚبرا۔ بنت، پانس پتہٕ ترٛٲو أمۍ کوٗر۔ کورِ کوٗتاہ حظ میلہِ؟ نصف وراثت۔ کوٚر نا اَسہِ؟ کوٗرٕے حظ ترٛٲیِم۔ اچھا، بیٚیہِ ترٛوو أمۍ پانس پتہٕ پِتٕر حظ۔ عم۔ أمۍ ترٛوو پانس پتہٕ پِتٕر۔ حالانکہ پِترس متعلق ما چھُ یہِ حظ یہِ اتٮ۪ن؟ اگر یِم شےٚ حصہٕ پٔرۍ اَسہِ، تِم چھِ واضح۔ نفرن ترٛٲو کوٗر، أمِس ترِ نصف حظ۔ بیٚیہِ ترٛٲو أمۍ پانس پتہٕ عمہ۔ یہاں دیکھو بیٹی، عمتُن چھُ ونان پۄپھِ۔ یہاں دیکھیے، نفر گُزریو، أسۍ چھِنہٕ بیٚنہِ ہٕنٛز کران کتھ، پۄپھِ ہٕنٛز کران کتھ۔ أمۍ ترٛوو پانس پتہٕ کوٗر، کورِ کوٗتاہ ترِ؟ نصف۔ پِترس کوٗتاہ میلہِ وۄنۍ؟ فما بقي فهو لأولى رجل ذكر۔ پِترس میلہِ باقٕے یہِ اتہِ روٗد۔ تِکیازِ پِتُر چھُ اتھ معاملس منٛز، رِشتس منٛز أمِس ساروی کھۄتہٕ قریب۔ اور اصوٗل چھُ الاقرب فالاقرب۔ پِترٕ ورٲے تہِ ہٮ۪کن باقٕے رِشتہٕ ٲسِتھ، مگر اَسہِ چھُ وٕچھُن ساروی کھۄتہٕ کُس چھُ قریٖب۔ مٲلِس پتہٕ کُس چھُ ساروی کھۄتہٕ قریٖب؟ شاباش، سُہ گوٚو پِتٕر حض۔ وۄنۍ دٔپِو تُہۍ، پۄپھِ کیٛازِ مِلہِ نہٕ؟ بالاتفاق مِلہِ نہٕ پۄپھِ کینٛہہ، تِکیٛازِ حدیٖثس منٛز چھُ شرط، سُہ گژھِ آسُن مرد حض۔ فهو لأولى رجل ذكر۔ اتھ حصس چھِ ونان گوٚبرا، اتھ چھِ ونان عصبہ۔ مےٚ چھُ اُمید تۄہہِ آسہِ گوٚمُت اَکے مثال سورُے کلیئر۔ مثال چھُ بے شُمار۔ ییٚلہِ تُہۍ وۄنۍ انشاءاللہ یہِ پٔرِو نا وۄنۍ پریکٹیکل، یُس مےٚ مثال تہِ تۄہہِ دِژ، تۄہہِ گژھِ نہٕ بالکل آسان وۄنۍ۔ بیٚیہِ بوٗزِو تُہۍ اَکہِ لٹہِ، ییٚمۍ سُنٛد مقدار آسہِ نہٕ مُقرر آمُت کرنہٕ کینٛہہ شریعتس منٛز، یِتھ کٔنۍ شےٚ حصہٕ چھِ، اتھ حصس چھِ ونان عصبہ۔ الحقوا الفرائض بأهلها فما بقي فهو لأولى رجل ذكر۔ اولیٰ چھُ مراد اقرب، اقرب۔ نہ حض، پۄپھِ نہٕ کینٛہہ حض، پۄپھ چھِ، اَتھ چھُ مرد وٕچھُن مرد، اَمہِ پتہٕ وٕچھو کم آسہِ بیٚیہِ مردن منٛز۔ اَتھ چھَنا پنٕنۍ حکمت حض، اَتھ چھِ پنٕنۍ حکمت۔ پۄپھِ تَرِ پننِس بٲے سُنٛد حض یا مٲلۍ سُنٛد اَتہِ اَتھ کانٹیکسٹس منٛز۔ 2180 وٕچھِو، خبر سکریٖن کٔرِو شیئر گوٚبرا، أسۍ چھِ وٕنکیٚس پران عصبہ۔ امام ترمذی فرمان، حدثنا عبد بن حمید قال اخبرنا عبد الرزاق عن معمر عن ابن طاووس عن أبيه عن ابن عباس رضي الله عنهما عن النبي صلى الله عليه وسلم نحوه۔ هذا حديث حسن، حدیث چھُ حسن۔ وقد روى بعضهم عن ابن طاووس عن أبيه عن النبي صلى الله عليه وسلم مرسل۔ یہِ حدیث چھُ آمُت مرسلن تہِ بیان کرنہٕ، یعنی حضرت طاووس چھُ امام تابعی، مگر اگرچہ یہِ بعض جاین چھُ مرسل، مگر واریاہن جاین چھُ متصل، اس لیے یہِ حدیث چھُ حجت، صحیح، اوتھنٹک۔ اَمیُک معنی گوٚو، اگر کانٛہہ حدیث آسہِ کُنہِ سندِ، یاد تھٲیِو گوٚبرا، اگر کانٛہہ حدیث آسہِ، یہِ حدیث آسہِ کُنہِ سندِ منٛز مرسل، ضعیف مثلاً، بیٚکِس سندِ منٛز چھُ صحیح، توے چھَنہٕ جلد بٲزی کرٕنۍ آسان کینٛہہ۔ بیٚکِس سندِ منٛز ہیٚکہِ صحیح تہِ ٲسِتھ۔ تو اَمہِ حدیثُک حُکُم چھُ صحیح۔ الحمدللہ، یہِ تہِ کوٚر اَسہِ مُکمل اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ اتھ کٔرۍزیو گوٚبرا قدر، تہنٛزِ خۄش قسمتی چھنہٕ یہِ لفظی بے حدٕے، تُہۍ کۭتیاہ خۄش قسمت چھِ۔ اور مےٚ چھِنہٕ تِم الفاظی، الحمدللہ، تُہۍ کیٛاہ چھِو وٕنکیٚس حٲصِل کران۔ نٔیِم وٕچھِو گوٚبرا، باب ما جاء فی میراث الجد۔ محدثینن وٕچھِو تُہۍ، تِہنٛز فقاہت، علم وٕچھِو تُہۍ۔ نٔیِم باب چھُ، یہِ چھا وٮ۪ژھنَے وَنان اَتھ، وٮ۪ژھنَے الگ الگ، کہِ بٕڈٕ بَبَس کۭژاہ وراثت مِلہِ۔ ییٚتہِ لیکھِو سٲری تُہۍ بٕڈٕ بَبہٕ سٕنٛز۔ وٕنکیٚس وٲتۍ أسۍ گرینڈ فادرَس نِش۔ گرینڈ فادرَس مِلیٛا وراثت؟ اگر مِلہِ، کوٗتاہ مِلہِ؟ گرینڈ فادر، أمِس کوٗتاہ وراثت مِلہِ؟ اَسہِ پوٚر نا راتھ، اگر نہٕ مول آسہِ پَنُن موجوٗد، تیٚلہِ تَرِ بٕڈٕ بَبَس۔ کیٛازِ؟ اقرب فالاقرب۔ امام ترمذی فرمان، حدثنا الحسن بن عرفة قال حدثنا يزيد بن هارون عن همام بن يحيى عن قتادة عن الحسن عن عمران بن حصين قال، عمران بن حصين، یہاں دیکھو بیٹے، قال، یہِ چھُ صادس سۭتۍ حسین، صادس سۭتۍ، صادس سۭتۍ۔ عمران بن حصين قال، تِمو کوٚر بیان، جاء رجل الى النبي صلى الله عليه وسلم فقال، اکھ شخص آو نبی صلی اللہ علیہ وسلم سٕنٛدِس مبارک دربارس منٛز، تِہنٛدِس خدمتس منٛز، فقال، تٔمۍ کوٚر عرض، یہاں دیکھو، اَمہِ پتہٕ چھُ متن۔ راوی کم چھِ حدیثٕکۍ؟ شاباش۔ راوی کم چھِ حدیثٕکۍ؟ شاباش، عمران بن حصین رضی اللہ عنہ۔ عرض کٔمۍ حض کوٚر؟ عرض کوٚر أکۍ شخصن۔ فقال ان ابنی مات، مےٚ حض درٛاو نیٚچوٗ دُنیا منٛز۔ سمجھ چھا تۄہہِ یِوان؟ فما لی من میراثہ، مےٚ درٛاو نیٚچوٗ دُنیا منٛز۔ شخصن ووٚن، مےٚ حض درٛاو دُنیا منٛز نیٚچوٗ، یاد تھٲیزِ گوٚبرا۔ مےٚ چھُنہٕ تٔمۍ سٕنٛدِ میراث منٛز کِہیٖنۍ۔ مےٚ چھُنہٕ تٔمۍ سٕنٛدِ میراث منٛز کِہیٖنۍ۔ نبی صلی اللہ علیہ وسلم، فما لی، اچھا، یہِ چھُنہٕ سوالٕے۔ فما لی من میراثہ، مےٚ کیٛاہ حض چھُ تٔمۍ سٕنٛدِ وراثتہٕ منٛز، نیٚچوِ سٕنٛدِ وراثتہٕ منٛز؟ بیٚیہِ وٕچھِو حض گوٚبرا، نفرس درٛاو نیٚچوٗ دُنیا منٛز۔ اَمیُک مطلب کیٛاہ؟ یہِ کُس چھُ اوسمُت تیٚلہِ؟ ییٚلہِ نیٚچوٗ درٛاو دُنیا منٛز، اَتہِ کیٛاہ روٗد تیٚلہِ؟ یَتھ سبجیکٹس چھَنا واریاہ عقل تہِ کَرٕنۍ تۄہہِ۔ مول، فقال لک سدس، نبی صلی اللہ علیہ وسلم فرمووُس، چانہِ خٲطرٕ چھُ سدس۔ سدس کیٛاہ گوٚو گوٚبرا؟ تۄہہِ گژھِ وۄنۍ کلیئر؟ اوٚتانۍ گژھِ ہا تۄہہِ یہِ درس پرنہٕ برونٛہہ، یہِ دورہ پرنہٕ برونٛہہ کلہٕ پٮ۪ٹھ اکثر یہِ۔ شیٚیِم، شاباش۔ فلما ولى دعاه۔ فلما ولى، پس ییٚلہِ یہِ درٛاو، دعاه، نبی صلی اللہ علیہ وسلم کوٚر أمِس آلو، دعاه یعنی ناداه۔ فقال، پس نبی صلی اللہ علیہ وسلم فرموس، لك سدس آخر، ژےٚ چھی شیٚیِم حصہٕ بیٛاکھ۔ فلما ولى دعاه قال، ییٚلہِ یہِ درٛاو، نبی صلی اللہ علیہ وسلم کوٚر أمِس بیٚیہِ آلو، فرموس، إن السدس، اَمیُک معنی گوٚو، اگر کُنہِ ساتہٕ بیٚیہِ آسہِ کٲنٛسہِ سٲیلَس وَنُن، یہِ ہیٚکہِ أمِس بیٚیہِ بُلٲیِتھ، اطمینان خٲطرٕ، واضح خٲطرٕ بیٚیہِ، إن السدس الآخر لك طعمة، فرموس، یُس یہِ بیٛاکھ شیٚیِم حصہٕ چھُ، لك طعمة، اَتھ منٛز چھُ چانہِ خٲطرٕ طعمہ۔ وٕچھِو وٕنہِ گوٚبرا أسۍ۔ شیخ فرمان، شیخ علامہ عبدالرحمن مبارک پوری رحمۃ اللہ علیہ، غور سے دیکھنا بیٹے، یعنی رزق لك بسبب عدم كثرة أصحاب الفروض وليس بفرض لك۔ یُس أمِس ووٚنُکھ نا بیٛاکھ شیٚیِم حصہٕ، یعنی کھٮ۪ن حظ، کھٮ۪ن، یہِ چھُ یعنی شیٚیِم حصہٕ، یعنی اَمہِ منٛز خرٕچ کرُن۔ فإنهم إن كثروا لم يبق هذا السدس الأخير۔ اچھا، امام طیبی فرمان، اکھ سلفن منٛز امام فرمان، صورة هذه المسألة أن الميت ترك بنتين۔ غور سے دیکھو بیٹے، نفرن ترٛٲے زٕ کورِ پانس پتہٕ۔ کٔژ کورِ حظ؟ اکھ مثال سمجھن خٲطرٕ۔ ییٚتہِ لیکھِو تُہۍ، زٕ کورِ ترٛایہِ نفرن پانس خٲطرٕ، پانس پتہٕ۔ وهذا السائل فلهما الثلثان۔ کورٮ۪ن کوٗتاہ مِلہِ اَمہِ ساتہٕ گوٚبرا؟ بولو بیٹے۔ کورٮ۪ن کوٗتاہ مِلہِ اَمہِ ساتہٕ؟ تُہۍ گوٚو بِہتھٕے۔ کورٮ۪ن کوٗتاہ؟ شاباش، دوٚیِم زٕ حصہٕ۔ فدفع عليه الصلاة والسلام إلى السائل سدسا للفرض۔ اچھا، یُس یہِ اَتٮ۪ن مول چھُ، یا اگر نہٕ مول بٕڈبب چھُ، بٕڈببس کوٗتاہ مِلہِ وۄنۍ؟ شاباش، بٕڈببس کوٗتاہ مِلہِ؟ بٕڈببس مِلہِ وۄنۍ شیٚیِم حصہٕ۔ بٕڈببس مِلہِ شیٚیِم حصہٕ۔ زٕ حصہٕ گوٚو یہِ حظ یہِ کورٮ۪ن، اکھ حصہٕ گوٚو یہِ حظ یُس یہِ کیٛاہ چھِ اَتھ وَنان، یُس یہِ بٕڈبب چھُ۔ لأن جد الميت وتركه حتى ذهب فدعاه ودفع إليه السدس الأخير كي يظن أن فرضه للثلث ومعنى طعمة هنا تعصيب۔ امام طیبی وَنان، ییٚتٮ۪ن چھُ نۄقطہٕ خاص، دَپان ییٚتٮ۪ن چھُ مُراد طعمہ، یُس نبی صلی اللہ علیہ وسلم لفظ کوٚر استعمال، اَتٮ۪ن چھُ مُراد تعصیب۔ تعصیب ووٚن نا وۄنۍ اَسہِ، یَتھ نہٕ مقدار آسہِ کینٛہہ، یعنی أي رزق لك ليس بفرض، چانہِ خٲطرٕ چھُ یہِ رزق۔ یہِ چھُنہٕ مُقرر آمُت کرنہٕ کینٛہہ، یہِ چھُ چانہِ خٲطرٕ رزق۔ تو کُل مِلا کر مۄختصر چھُ یہِ، چٲنِس مٲلِس، أمِس مٲلِس مِلہِ شیٚیِم حصہٕ۔ یاد تھٲیزِ گوٚبرا، أمِس مٲلِس مِلہِ شیٚیِم حصہٕ۔ اگر نہٕ مول آسہِ، تیٚلہِ مِلہِ بٕڈببس شیٚیِم حصہٕ۔ الحمدللہ، مسلہٕ چھُ واضح۔ یہِ، فلما ولى دعاه قال إن السدس الآخر لك طعمة۔ هذا حديث صحيح حسن۔ وفي الباب عن معقل بن يسار۔ اتھ بابس منٛز چھُ معقل بن یسار صحابی سُنٛد حدیث۔ تو مختصر چھُ یہِ گوٚبرا یہِ، اگر نیٚچوٗ گُزریو، نیٚچوِس چھےٚ پراپرٹی، مول چھُ زِندَے، تٔمِس مِلہِ شیٚیِم حصہٕ۔ اگر نہٕ مول، بٕڈبب چھُ زِندَے، تیٚلہِ بٕڈببس کوٗتاہ مِلہِ؟ بٕڈببس مِلہِ تہِ۔ ہاں، اگر مول تہِ چھُ زِندَے تہٕ بٕڈبب چھُ زِندَے، تیٚلہِ مِلہِ مٲلِس وراثت شیٚیِم حصہٕ۔ اکھ باب پرو گوٚبرا أسۍ۔ باب ما جاء في ميراث الجدة۔ أسۍ تہِ چھُ نانہِ ہٕنٛز وراثت۔ جدہ، نانہِ، جدُن، بٕڈببس۔ راتھ پوٚر اَسہِ، مٲلۍ سٕنٛز نانۍ ٲسۍتن، ماجہِ ہٕنٛز نانۍ ٲسۍتن، مٲلۍ سٕنٛز ٲسۍتن یا نانہِ ہٕنٛز ٲسۍ، ماجہِ ہٕنٛدِ طرفہٕ یا مٲلۍ سٕنٛدِ طرفہٕ ٲسۍ، دۄنوٕنی چھُ جد ونان یا جدہ ونان۔ سٲری روزن واریاہ حساس حظ۔ امام ترمذی فرمان، حدثنا ابن ابي عمر قال حدثنا سفيان قال حدثنا زهري قال مرة قال قبيصة وقال مرة عن رجل عن قبيصة بن ذؤيب قال۔ یہاں دیکھو بیٹے، قبیصہ بن ذؤیب، سٲری لیکھن قبیصہ۔ یہِ چھُ امام حظ راوی۔ قال جاءت الجدة أم الأم أو أم الأب، دپان اکھ نانۍ اکھ آیہِ، غور سے دیکھیے، چاہے ماجہِ نانۍ، چاہے مٲلۍ نانۍ۔ انگلش پٲٹھۍ تہِ چھِ مےٚ باسان دۄنوَے لفظ یِمن خٲطرٕ، grand mother, grand mother, grand father. چھُنا دۄنوٕنی خٲطرٕ اَکوے لفظ؟ اور عربی زبانہِ منٛز تہِ چھُ اَکوے لفظ۔ البتہ ییٚلہِ أسۍ وضاحت کرو، ام الام، ام الاب۔ اکھ نانۍ اکھ آیہِ، غور سے دیکھو بیٹے۔ گوٚو سانٮ۪ن سلفن نِش چھِ أسۍ نان یِوان سوال پرٛژھنہٕ خٲطرٕ۔ إلى أبي بكر، ابو بکر صدیق ٲسۍ ییٚمہِ ساتہٕ خلیٖفہٕ، تِمن نِش چھِ اکھ نانۍ اکھ۔ کُس حظ آے گوٚبرا؟ سٲری لیکھان جواب۔ اللہ تعالیٰ کٔرِن سمیٖنا جی شفاء کامل عطا۔ اے بٔڑ، یِمن چھُ بچہٕ حظ بٮ۪مار، اللہ تعالیٰ دِنس شفا، تِمن تھٲیِن پننِس رحمتس منٛز۔ اگر زیادٕ چھِ مجبوٗری گوٚبرا، یِمن چھُ اجازت حظ۔ البتہ علم چھُ بذاتِ خود شفا۔ بیٚیہِ وَنہٕ بہٕ کَرٕ بہٕ عرض، اکھ نانۍ کٕمن نِش آیہِ؟ شاباش۔ گوٚو دربار کۭتیاہ ٲسۍ انصافٕکۍ، علم یہِ حظ یہِ اوس ابو بکر صدیقس نِش رضی اللہ عنہ۔ عرض کوٚرُن، فقالت، عرض کوٚرُن، بس اس نے عرض کیا، إن ابني أبي، مےٚ حظ چھُ نیٚچوٗ سُنٛد نیٚچوٗ، أو أن ابنتي، یا چھُم کورِ ہُنٛد نیٚچوٗ مات، سُہ حظ درٛاو۔ گوٚو نا بیٚیہِ واپس؟ دۄنوٕنی چھِ أسۍ وَنان زُر۔ مےٚ حظ درٛاو نیٚچوٗ سُنٛد نیٚچوٗ یا کورِ ہُنٛد نیٚچوٗ درٛاو مےٚ دُنیا منٛز۔ وقد أخبرت أن لي في الكتاب حقا۔ اور بتحقیق مےٚ آو وننہٕ، قرآنِ مجیدس منٛز چھُ میانہِ خٲطرٕ حق۔ سبحان اللہ۔ نانۍ تہِ کیٛاہ چھِ ٲسمٕژ؟ نانۍ تہِ کیٛاہ چھِ ٲسمٕژ؟ کینٛہہ نانۍ چھِ مارکیٹس منٛز، تِم چھِنہٕ جِجیٖرٕے ترٛاوان۔ تِم چھِ گٮ۪ونٕے ترٛاوان وٕنہِ تہِ۔ مےٚ حظ چھُ آمُت وننہٕ بتحقیق کہِ کتاب اللہس منٛز چھُ میانہِ خٲطرٕ حق۔ یہِ کٔمۍ ووٚن گوٚبرا؟ یہ کس نے کہا؟ یہِ چھُ حدیث نمبر وٕچھِو تُہۍ 2100، نانہِ وٕچھِو تُہۍ۔ فقال ابو بکر رضی اللہ عنہ۔ بس ابو بکر صدیقن ووٚننس، ما أجد لك في الكتاب من حق۔ غور سے دیکھیے۔ امہِ حدیث منٛز گژھن بے شمار مسلہٕ گژھن حل۔ دوٚپُس، بہٕ چھُس نہٕ لبان چانہِ خٲطرٕ کانٛہہ حق قرآنس منٛز۔ یہِ چھُ ابو بکر صدیق ونان۔ یہِ ووٚنُس نہٕ قرآنس منٛز چھُنہٕ حق، یہِ ووٚنُن، بہٕ چھُس نہٕ لبان۔ وما سمعت من رسول الله صلى الله عليه وسلم قضى لك بشيء۔ نہ وٕچھ مےٚ رسول اللہ صلی اللہ علیہ وسلمس نِش، تِمن نِش بوٗز مےٚ کانٛہہ فٲصلہٕ کوٚر تِمو تتھ متعلق، تہنٛدِ متعلق، اتھ چیٖزس متعلق۔ یہِ کُس حظ ونان گوٚبرا؟ نہ لوٚب مےٚ قرآنس منٛز چون حصہٕ کانٛہہ، نہ لوٚب مےٚ سُنتس منٛز کانٛہہ حصہٕ حظ۔ یہِ کُس ونان؟ ابو بکر صدیق۔ بڑے حساس رہنا۔ امہِ پتہٕ گژھِ تۄہہِ عبرت گوٚبرا۔ وسأسأل الناس۔ ہاں، بہٕ پرٛژھے لُکن، یعنی باقین صحابہٕ صٲبن، خاص کر علماء صحابہٕ صٲبن۔ یہِ چھُ زیُٹھ ونان، زیُٹھ تہِ کیٛاہ گژھِ آسُن؟ وسأسأل الناس، بہٕ پرٛژھے لُکن۔ امیُک معنی گوٚو، زِٹھِس پزِ مشورٕ تہِ کرُن۔ کُنہِ ساتہٕ اگر نہٕ تٔمِس پتہ آسہِ، مزید پرٛژھُن۔ زیُٹھ گژھِ یُتھُے آسُن ابو بکر صدیق اتھ منہجس پٮ۪ٹھ۔ فشهد المغيرة بن شعبة، یاد رکھنا۔ بس اکھ صحابی اوس مغیرہ بن شعبہ رضی اللہ عنہ، تِمو دِژ گوٲہی۔ تِمو دِژ گوٲہی، أن رسول الله صلى الله عليه وسلم أعطاها السدس۔ اے خلیفۃ المسلمین، رسول اللہ صلی اللہ علیہ وسلم چھُ بے شک أمِس نانہِ دیُتمُت شیٚیِم حصہٕ۔ یہِ کٔمو کوٚر بیان گوٚبرا؟ یہِ کٔمو کوٚر بیان؟ مغیرہ بن شعبہ۔ حدیث ووٚنُکھ۔ قال ومن سمع ذلك معك۔ ابو بکر صدیقن کوٚرنس بیان، ژےٚ سۭتۍ کٔمۍ بوٗز یہِ بیٚیہِ؟ نعوذ باللہ، تِمن اوس نہٕ شک۔ یہِ چھِ تحقیق، حدیث ونُن کوٗتاہ چھُ اہم، حدیث کِس بارس منٛز کوٗتاہ احتیاط۔ قال محمد بن مسلمة، یہِ چھُنہٕ مسلمہ کینٛہہ، یہِ چھُ مسلمہ۔ محمد بن مسلمہ اوس بیٛاکھ صحابی۔ آے نا وۄنۍ زٕ صحابی۔ قال فأعطاها السدس۔ اہن حظ، تِمو حظ چھُ رسول اللہ صلی اللہ علیہ وسلمو نانہِ دیُتمُت شیٚیِم حصہٕ۔ یہِ کٔمو، دوٚیِم صحابی کُس حظ گوٚبرا؟ بولو بیٹی۔ محمد بن مسلمہ۔ ثم جاءت الجدة الأخرى۔ اللہ اکبر۔ امہِ پتہٕ چھُ ابو بکر صدیق ونان، بہٕ چھُس سرِ خمے تسلیم کران، یِتھ کٔنۍ باقین جاین چھُ آمُت۔ بہٕ چھُس تی ونان، یہِ مغیرہ بن شعبہ اور محمد بن مسلمہ، یِمو اوس حدیث کوٚر بیان۔ بہٕ ہسا چھُس پنٕنۍ کتھ نِوان واپس، پنٕنۍ کتھ چھُس بہٕ رد کران، رسول اللہ صلی اللہ علیہ وسلمس کُن چھُس بہٕ رجوع کران۔ سٲری پرن اللہ اکبر۔ کیازِ تِمو اوس گۄڈٕنِکسٕے خطبس منٛز ووٚنمُت خلافت کِس، اگر کُنہِ جایہِ مےٚ قرآن حدیث نٮ۪بر آسہِ، مےٚ کٔرۍزیو ٹھیٖک۔ فسددوني۔ ثم جاءت الجدة الأخرى، امہِ پتہٕ آیہِ بیٛاکھ نانۍ۔ کیٛازِ تِمن ٲس پنٕنۍ عظمت آمٕژ سمجھ قرآنس منٛز۔ التي تخالفها إلى عمر، سۄ آیہِ حضرت عمر رضی اللہ عنہس نِش۔ قال سفيان، امام سفیانن کوٚر بیان، وزادني فيه معمر، سندِ متعلق تھوڑا، عن الزهري، ولم أحفظ عن الزهري، ولم أحفظه عن الزهري۔ مےٚ روٗد نہٕ یاد امام زہری یس نِش یہِ کینٛہہ، ولكن حفظته من معمر، مگر یہِ حدیث روٗد مےٚ یاد امام معمرس نِش، سندِ متعلق چھُ یہِ۔ أن عمر قال، حضرت عمرن ووٚن أمِس رضی اللہ عنہما، إن اجتمعتما، اجتمعتما۔ اللہ اکبر۔ حضرت عمر چھِ یِمن ونان رضی اللہ عنہما و ارضا، حضرت عمر چھِ أمِس ونان، یاد حض تھٲیزِ گوٚبرا، یہِ چھُ کران حضرت عمر أمِس بیان، فرماوان چھِس، إن اجتمعتما فهو لكما وأيتكما انفردت فهي فهو لها۔ اگر تُہۍ دۄنوَے گوٚو جمع، اگر تُہۍ دۄنوَے گوٚو جمع، تیٚلہِ چھُ تُہنٛدِ دۄنوٕنی خٲطرٕ۔ اگر دۄیو منٛز اکھ آسہِ، تٔمِس مِلہِ حصہٕ سورُے۔ کُس وَنہِ مےٚ تۄہہِ منٛز گوٚبرا؟ مطلب کیٛاہ چھُ یہِ؟ حضرت عمر چھِ سۭتۍ وَنان أمِس، چھُ عظیٖم مسلہٕ۔ تۄہہِ منٛز کُس وَنہِ مےٚ یہِ؟ مطلب چھُ، اگر تُہۍ زٕ چھِو اَتھ منٛز شریٖک، کُنہِ ساتہٕ ہیٚکہِ ماجہِ نانۍ ٲسِتھ، کُنہِ ساتہٕ ہیٚکہِ ٲسِتھ مٲلۍ نانۍ، تیٚلہِ مِلہِ دۄنوٕنی تۄہہِ یہِ حصہٕ۔ یاد حض تھٲیزیو۔ کیٛازِ لا يختص بهاتين جدتين۔ ہاں، اگر اَکٕے نانۍ چھِ، تیٚلہِ مِلہِ تٔمِس شیٚیِم حصہٕ، اگر سُہ انفرٲدی چھُ۔ یُس اَمہِ پتہٕ چھُ حدیث گوٚبرا، یہِ چھُ یِہوٚے حدیث، برابر یِہوٚے حدیث، البتہ تھوڑا چھےٚ فرق یہِ، یُس ییٚتٮ۪ن أسۍ، یہِ چھُ یِہوٚے حدیث حض، تھوڑا چھُ یہِ، فقال ما لك في كتاب الله شيء ولكن هو ذلك السدس فإن اجتمعتما فهو فيه فهو بينكما، تیٚلہِ چھُ تۄہہِ درمیان یہِ۔ یِتھ کٔنۍ اگر زٕ خاندارنہِ آسن کٲنٛسہِ، یِتھَے کٔنۍ زٕ نانہِ اگر آسن کٲنٛسہِ، تیٚلہِ گوٚو تۄہہِ دۄنوٕنی۔ وأيتكما خلت به فهو لها۔ ہاں، اگر اَکٕے آسہِ، تیٚلہِ مِلہِ أمِس اکھ حصہٕ۔ سبحان اللہ۔ یہِ چھُ أنٛزرٲیِتھ تہٕ گٔنٛزرٲیِتھ سورُے۔ هذا حديث حسن، حديث حسن صحيح، فهو أصح من حديث ابن عيينة۔ دپان یہِ حدیث چھُ زیادٕ صحیح ابن عیینہ سٕنٛدِ حدیث کھۄتہٕ، سُہ چھُ صحیح حض۔ الحمد لله رب العالمين۔ یہِ باب تہِ کوٚر اَسہِ مُکمل۔ وفي الباب عن بريدة، یَتھ بابس منٛز چھُ بُریدہ سٕنٛز رِوایت چھِ۔ انشاء اللہ اگر اللہ تعالیٰ ہن یوٚژھ، پگاہ پرو أسۍ باب ما جاء في ميراث الجدة مع ابنها۔ نانۍ اگر آسہِ، نانۍ، أمِس چھُ نیٚچوٗ تہِ سۭتۍ حض۔ یہِ کرو پگاہ مُلاقات أسۍ انشاء اللہ۔ تَمہِ پتہٕ پرو أسۍ مامہٕ سٕنٛز وراثت۔